ؤنِو یا حسین کٔرِتھ سیٖنَس دَگا۔ اگر تۄہہِ تہِ شوق چھُ شام گژھنُک، تُہۍ تہِ دیٖزیو آلو۔ وداع۔ بہٕ سا وطنٕے وٕچھان چھسے آگ میانیو۔ کسُک کسُک شوق زیارتس گژھنس؟ مےٚ دِ سوٗر امام حسین ناوٕ، بہٕ کرٕ أکِس أکِس جوانس آلو یس یس شوق۔ ودان بہٕ ما ییٚتھۍ وَتہِ پٮ۪ٹھ مَرَے آگ میانیو۔ ژےٚ وعدٕ دِژٕتھم آگ میانیو۔ نہ آز ما شام دِوان گژھنہٕ، تَلہ کُس کُس کَرِ آلو، اَسہِ تہِ چھِ اُمید۔ ودان بہٕ سا سوران آیسے آگ میانیو۔ لِلا خٲبۍ یوٚتام آگ میانیو۔ بہٕ وٕچھ کُس کُس وَنہِ ودان ودان۔ اَدٕ ٲس راتھ دۄہ ودان۔ خۄدایہِ شاہ حسینُن بُتھ مےٚ ہاوو خلقو، اَدٕ ٲس راتھ دۄہ ودان۔ تُلِو اَتھ، تُلِو اَتھ۔ نہ، نہ، أکِس أکِس جوانس چھُ دعوا، یُس چھُس دپان بہٕ گژھٕ شام، یُس چھُس دپان بہٕ گژھٕ کربلا، أمِس دیٖد سجا روزِ استاد۔ ودان خدایا، اَدٕ ٲس راتھ دۄہ ودان۔ خدایہِ۔ ودان خدایا، اَدٕ ٲس راتھ دۄہ ودان۔ خدایہِ۔ اللہ اکبر۔ اَسہِ کَرِ جلدی انشاءاللہ کربلٕچ زیارت نصیب۔ اَدٕ ٲس راتھ دۄہ۔ خدایہِ۔ ووٚنمو گرٕ بار اَتھ وۄدرَس، ووٚنمو زُو اَتھ وۄدرَس۔ اللہ اکبر۔ ہے، یَس یَس شوق چھُ، اَکہِ لَٹہِ، اَکہِ لَٹہِ ؤنِوس۔ آے، آگ میانیو، بہٕ ہسا پراران چھسے آگ میانیو۔ اَدٕ ٲس راتھ۔ اہوُن موضوع اتھ ودنس، اہوُن گوٚو گربا، یِہوٚے گوٚو ودنُک موضوع اتھ ودنس۔ خدایا، شاہ حسینُن بُتھ مےٚ ہاو۔ اللہ۔ آ موے بو اد ٲس راتھ۔ اہوُن موضوع اتھ ودنس۔ بس گربار میون لٔجنو اتھ ودنس نثار۔ اللہ اکبر۔ سۄ ودان اکہِ لٹہِ وُچھ ہتھ آگہٕ مےٚ۔ اکہِ لٹہِ ؤنِو لیا قرار۔ اد ٲس راتھ۔ بس تُہۍ دیٖزیو کَنوُن موضوع اتھ ودنس۔ اللہ اکبر۔ پرہرال کس۔ اللہ اکبر۔ تُلِو اتھ، تُلِو اتھ خدایا۔ واسطہٕ چھُ امام زمانہ عجل اللہ تعالیٰ فرجہ الشریف سُنٛد۔ خدایا، اسہِ کر کربلٕچ زیارت نصیب، اسہِ کر شامٕچ زیارت نصیب۔ اچھا، عٲب عزادارو، 21 ؤرین ٲس ودان، 21 ؤرین ٲس پراران پننِس آگس۔ ودان آگہٕ میانیو، بہٕ ما وطنٕے وٕچھان مرے آگہٕ میانیو۔ اد ٲس راتھ۔ بس تُہۍ دیٖزیو کَنوُن موضوع اتھ ودنس۔ ذٲکِر ونان پراران مظلوٗمِ کربلاہس امام حسینس۔ پراران جناب زینب سلام اللہ علیہس۔ مگر شیرین کیٛاہ چھِ زانان؟ اہوُن موضوع اتھ ودنس۔ اے بہٕ وَنَے گوار اتھ ودنس۔ اللہ اکبر، بہٕ وَنَے زُو اتھ ودنس۔ راتھ دۄہ اوس ودان۔ فکر ٲسٕس پننِس آگس امام حسینٕنۍ۔ مگر یقین اوسُس دلس منٛز کیٛاہ؟ آگن چھُنم وعدٕ۔ اللہ اکبر۔ تھاوُن وۄگر دار اَتھ مدرسس۔ اللہ اکبر۔ عزادارو، بہٕ وَنہٕ بیٚیہِ اَکہِ لَٹہِ، اما تِتھَے پٲٹھۍ دِمو آلو، یِتھ پٲٹھۍ یہِ شیٖن پننِس آگس ٲس آلو دِوان۔ خدایا، واسطہٕ چھُ ابو الفضل عباس علیہ الصلوۃ والسلام چھُ جناب زینب ظلم ظٲلم دفع۔ یس ژےٚ شوق چھُ دِیِو آلو، بویبو ادس را۔ بس، وۄنۍ دیٖزیو کاوُن موضوع اَتھ وَدنَس۔ یُتھُے بخت آسہِ، انشاءاللہ آسہِ تہِ۔ اللہ اکبر۔ لہُنٛد اوس اَتھ وَدنَس، عزادارو۔ دربار میون لٔگۍ نہٕ اَتھ وَدنَس۔ کَتہِ نیرو قبرو منٛز، پَتہٕ دِمو آلو۔ اللہ اکبر، بہٕ وَنو زُو اَتھ وَدنَس۔ ووٚن موضوع اَکہِ لَٹہِ، اَکہِ لَٹہِ۔ بہٕ وَنہٕ بیٚیہِ اَکہِ لَٹہِ، ووٚن موضوع، ؤنِو، ؤنِو اَکہِ لَٹہِ۔ ادوس ہسا ووٚن موضوع اَتھ وَدنَس۔ یِہوٚے گوٚو وَدُن، ووٚن موضوع اَتھ وَدنَس۔ دربار میون لوٚگ اَتھ وَدنَس۔ شیٖریٖن چھُ پرٛاران وَتہِ پٮ۪ٹھ پننِس آغس امام حسینس۔ اما شیٖریٖن کیٛاہ پاے، افسوٗس یہِ دُنیا کٲنٛسہِ سور چھُنَے۔ شاہن چھُ واو پاوانو، کیٛاہ کیٛاہ چھُ ہاوانو۔ آہا، بہٕ وَنو زُو اَتھ وَدنَس۔ یِم زٕ ترٛےٚ مِصرٕ وَن، بس زُو میون لٔگۍ نو نثار۔ تٔتۍ شیٖریٖن پرٛاران وَتہِ پٮ۪ٹھ، ییٚتہِ امام حسینُن بدن ڈولان وَتہِ پٮ۪ٹھ۔ اَہوَن موضوع۔ ہُتہِ شیٖریٖن وَتہِ پٮ۪ٹھ آلو دِوان آغس حسینس، ییٚتہِ جناب زینب بٲیِس شاندس پٮ۪ٹھ وَدان۔ کیٛاہ ووٚنُن؟ آ ووٚننس بایو، بہٕ ہسا شام درٛاے ساے بیٚنہِ۔ اے چھا کانٛہہ بیمار، بیمار دارا، یُس جناب زینب سٕنٛدِ ناوٕ استاد روٗزِتھ دِیہِ آلو ودان؟ مےٚ چھُ ناو بیمار للوُن بایو۔ ییٚمِس سکیٖنس کیٛاہ کرے بیٚنہِ؟ یا دپان ہا رز کٔرِتھ کُنُن بیمارِ کربلا۔ اکھ اکھ تٲزیان چھُ شُمُر لایان۔ جناب زینب چھس التماس کران، اے بہٕ کرٕ أکِس أکِس جوانس آلو۔ دوٚپنس ظٲلمو، متو دِتس مار، متو دِ۔ نہ یس یس توسل کرُن چھُ بیمارِ کربلا سٕنٛدِ ناوٕ، أمِس چھُ سوٚنمُت بیمارِ ہُنٛد تاوٕ، أمِس چھُ سوٚنمُت دوٚپنس ظٲلمو متو دِ۔ أمِس چھُم سوٚنمُت بیٚیہِ۔ اے دوٚپنس، ظٲلما بٮ۪مارس چھا وایان؟ ظٲلمو متو دِ۔ أمِس چھُ ژھُنمُت مےٚ ووٚن وازٕ اَتھ وادرس، مےٚ دِ یہِ واقعہ وننہٕ۔ دوٚپنس، اسہِ ہوو ظٲلمو، وۄنۍ روٗد یُتُے ہاشمی ناوو۔ ژےٚ دوٚپ بابہٕ مورتھس، أمِس دوٚپ أسۍ یتیٖم ناو تھاوو۔ دپان یہِ قٲفلہٕ درٛاو، أمۍ ظٲلمن ووٚننکھ، یہِ قٲفلہٕ پکنٲوزیون تپٲرۍ، یپٲرۍ نہٕ امام حسینٕنۍ دوستدار آسن۔ یہِ قٲفلہٕ وتہِ ڈٲلۍ ڈٲلۍ پکناوو۔ دپان ڈٲلۍ ڈٲلۍ نیوٗکھ یہِ قٲفلہٕ۔ کوٚت واتنووُکھ؟ واتنووُکھ شہرِ عسقلان۔ جایہِ أکِس سرن لوٚگ قطار، سارِنۍ سُہ معجزٕ درٛینٹھ آوُ۔ أکِس جایہِ رُکیو امام حسینُن سر۔ نہ تۄہہِ پیٚوا یاد کیازِ رُکیو؟ اللہ اکبر۔ امامس نِش گٔے، یا امام، چٲنِس باب سُنٛد سر چھُنہٕ پکٲنی۔ دوٚپنکھ، میٲنۍ بابن ییٚمے وتہِ أکِس وعدٕ دیُتمُت چھُنے۔ ہے بہٕ وَنو، میٲنۍ بابن حض چھُ أکِس دیُتمُت وعدٕ۔ سۄ چھِ وتہِ پٮ۪ٹھ پرٛاران، میون باب چھُ توٚکنُے پکان، وۄنۍ کیٛاہ کرو؟ دوٚپنکھ، یپٲرۍ میون بابہٕ پکہِ، تُہۍ پکنٲیِو تپٲری۔ مےٚ مۄکلو ووٚنمُت اکھ دربار اتھ ودنس، زُو میون لٔگۍ نہٕ اتھ ودنس نثار۔ دپان، ادٕ شیٖریٖن تمے رٲژ خوابا ڈیوٗٹھُنے۔ شیٖریٖن تمے رٲژ خوابا ڈیوٗٹھُنے۔ دوٚپہس، وۄتھ شہر و سامانو، ولہٕ آز ٲے مہمانو۔ ییٚلہِ بیدار گٔے، دوٚپُن، بہٕ کیٛاہ چھَس وٕچھان؟ دَپان، نٮ۪بر درٛاے، اَتہِ وٕچھِن واریاہ نیزٕ دار، واریاہَن نیزَن پٮ۪ٹھ وٕچھِن سر۔ مےٚ چھِ درٛی جنابِ زینب، مےٚ چھَنہٕ پَے گۄڈٕنٮ۪تھ کَتھ سَرَس کُن پیٚیَس نظر۔ اما یکدم ژاے واپس، پنُن شوہر تہِ تُلُن، دوٚپُس، بہٕ کیٛاہ چھَس وٕچھان؟ ییٚلہِ نظرا پیٚیَس، شاید علی اکبر نِس سرس کُن۔ ودان یہِ کس ماجہِ واو پیوٚمُت چھُ پانو۔ اے، ییٚتہِ چھِنہ علی اکبرٕنۍ مُریٖد؟ اے، ییٚتہِ چھِنہ 18 وٕہٕرۍ جوان؟ ودان سۄ موج جنگلن پھیرنا پانو۔ یس یتھ ہیوٗ مہراز راے میانہِ پان۔ شاید پچ برونٛہہ کُن، اتہِ پیٚیس بیٚیِس سرس کُن نظر، شاید کتھ سرس کُن؟ ودان یِما وُنہِ مرنٕچ تریش پراران چھُ پانو۔ أمِس کیازِ دہان نٮ۪بر زبان چھِ میانہِ پان۔ بس، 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 یِم زٕ یا تٔمِس ہا ؤنِو، شوقہٕ سان ووٚن بوزُو۔ دپان نیزٕ دارن پرٛژھان اوس سیٖنَے ووٚن بوزُو، آ مرگو نیزٕ دارن پرٛژھان اوسس پرٛژھان۔ حضرت عباس سٕنٛدۍ مُریٖد سیٖنہٕ وٲتۍ وزِ، ہاے ہاے، یِم کم ماران ہاے۔ اللہ اکبر۔ شیٖرِن یِم کم ماران۔ اے، یہِ کیٛاہ پھِر پھِر وٕچھان؟ اے، یہِ لۄکُٹ معصوم یہِ کُس چھُ؟ اے، بہٕ وٕچھ کُس کُس جوان تُلہِ نَرِ۔ یِم کم ماران۔ اہُنٛد ماز ووت مدرس۔ او شیٖرِن ہا درٛایہِ۔ یِم جوان کم ماران۔ اہُنٛد مو گربان اتھ مدرس۔ شیٖرِن درٛایہِ۔ یِمن نازٕ دارن ووٚنُن، اے، تۄہہِ سا مےٚ ؤنِو، یِم کم چھِ آمٕتۍ مارنہٕ؟ اے، أمِس ہا چھِ أچھ یَلَے۔ اے، أمِس ہا چھِ دَہانہٕ نٮ۪بر زبان۔ اے، یہِ ہا چھِ پھِرِ پھِرِ وٕچھان۔ دوٚپنَس، یِم کم ماران۔ اللہ اکبر۔ اَتھ زوٗنہِ لٔگۍ نہٕ نثار احمد۔ یِم کم ماران۔ اَہُنٛد ماز ووت مدرس۔ مےٚ ؤنۍ تو، یِم کم چھُکھ مٲرمٕتۍ؟ کیٛاہ جواب دوٚپہس؟ دوٚپہس، اسہِ مور کربلا۔ نہ، عزادارو، وۄنۍ چھا تۄہہِ وَدُن؟ دوٚپہس، اسہِ مور کربلا میدانو یِم۔ اے کُس مورُن میدانِ کربلاہس منٛز؟ شُرۍ ہٮ۪تھ امام حسین، ہاے ہاے، شُرۍ ہٮ۪تھ امام حسین۔ سِوَے، سِوَے۔ شُرۍ ہٮ۪تھ امام حسین۔ آہا، ووٚن موضوع اَتھ وَنس۔ اللہ اکبر۔ دوٚپہس اوس یزدس روگردانو، شاہ سُنٛد نوٗرِ عین، ہاے ہاے۔ دوٚپُس، یہِ کُس حسین چھُ؟ دوٚپُس، یہِ ہسا اوس زہرا سُنٛد فرزند۔ دوٚپُس، ہے، یہِ نا گژھِ سُہ حسین آسُن۔ کیٛازِ بہٕ ٲسَن زانان۔ دپان، اتہِ کیٛاہ پیٚیَس نظر؟ اوٗنٹس پٮ۪ٹھ وٕچھُن اکھ بیٖبا۔ ادٕ تس بیٖبہِ ٲس پرٛژھان، او، تُہۍ بُرکہٕ رژھ کم چھو؟ ہاے ہاے۔ اللہ اکبر۔ دوٚپنس، بُرکہٕ رٔژھ بۄچھس منٛدچھانو، گۄڈٕ دِتم پوٗژا، پوٗژا، ہاے ہاے۔ دوٚپنکھ، مےٚ چھکھ نا پرزنانو، بہٕ چھسے زینب کبریٰ۔ کوٚرہم بٲے مالِنِس طوٗفانو، بہٕ قٲفِل ژھٮ۪نہٕ گٔیَس، ہاے ہاے۔ دوٚپنَس، یا زینبا، ژٕ کِتھ پٲٹھۍ ییٖژاہ بُڈیمٕژ؟ دوٚپنَس، مےٚ گوٚو 18 باین تمام۔ دوٚپنَس، وۄنۍ وَن تہٕ میون آگہٕ کَتہِ چھُ؟ دوٚپنَس، یُس ساروی کھۄتہٕ تھوٚد نیزٕ چھُے، یِہوٚے چھُ چون آگہٕ۔ مےٚ چھَنہٕ پَے تُہۍ کِتھ پٲٹھۍ گٔژھِو، تُہۍ کِتھ پٲٹھۍ ؤنِو۔ دَپان، یہِ شیٖریٖن آیہِ وارٕ وارٕ اَتھ نیزَس تَل۔ نظرہ کٔرٕن امام حسینس، ووٚدمُت آسنس۔ آے ودان، یہِ کیُتھ وعدٕ کوٚرتھم آگہٕ میانیو۔ اتھ یِنس بلاے لگے آگہٕ میانیو۔ کٔرِو نیران أمِس بیٖبہِ سۭتۍ، ییٚلہِ ہا پچھُ اوٚنُن پنُن آگ، ووٚننس لگیو مٲرۍ منٛگہِ مہمانو میانہِ مےٚ۔ لگیو مٲرۍ منٛگہِ۔ ہاے لگیو مٲرۍ منٛگہِ۔ آگ میانیو۔ آگ میانیو۔ آگ میانیو۔ ووٚننس بہٕ لگیو مٲرۍ منٛدِ میانہِ مےٚ۔ ہاے ہاے تریشہِ ہتہِ ریشہِ چھاے۔ صلی اللہ علیک یا ابا عبداللہ، صلی اللہ علیک یا مظلوما، صلی اللہ علیک یا غریبا، یا لیتنا کنا معکم فنفوز فوزا عظیما۔ الہی خداوندا، یہِ سون کم ودُن کم پرُن تھاو قبول۔ یِم سٲنۍ آہُ نالہٕ واتان بر تربت سید الشہداء۔ حشر تابِ بلا از ہر بلا تھاو محفوظ۔ زن مرد صغیر کبیرن ہٕنٛز زیارت کر قبول۔ یا اللہ، بیمارن بخش شفا، مد نظر بیمارن بخش شفا، حاضر بیمارن بخش شفا۔ پاک پروردگارا، حشر تابِ بلا از ہر بلا تھاو محفوظ۔ زیارت 14 معصومین پاک کر نصیب، زیارت شام کر نصیب۔ سٲنۍ علماء دین تھاوُکھ با صحیح سلامت۔ رہبر معظم سان کرُکھ طول عمر عطا، صحت و سلامتی کرُکھ عطا۔ بے اولادن کر اولاد صالح عطا۔ کورِ مالٮ۪ن کر کورِ نکھٕ والنٕکۍ اسباب عطا۔ نُم جوان، نُم بزرگ رچھُکھ از ہر بلا۔ خدایا پاک پروردگارا، سون امام کرُن سانہِ عہد ظہور۔ تسٕنٛدۍ نامِ اکرام دیدار سانہِ گۄناہگار چشمہٕ پُر نور۔ سون دعا کر مستجاب۔ آواز بلند صلوات۔